السلام علیکم فرٛٮ۪نٛڈٕس، welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ میٛانہِ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنٛگ 01۔ فرٛٮ۪نٛڈٕس، اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنل کٔرۍزیون سَبسکرٛایب۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد آو، لایِک، شِیَر، سَبسکرٛایب کٔرۍزیو۔ کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز چھُ اَسہِ بَناوُن اَکھ واریاہ اَصٕل یوٗنیٖک چیٖز۔ اَتھ چھِ أسۍ کٲشِر پٲٹھۍ دان وَنان۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل چھُ۔ اَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕ رَب مانٛڈٕنۍ۔ یہِ کَرہون أسۍ اَصٕل پٲٹھۍ تیار۔ یہِ گٔے اَسہِ ییٚتٮ۪ن یہِ پرٛاسٮ۪س کَمپٕلیٖٹ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚتٮ۪ن چھُ میٛانہِ دادی ہیوٚتمُت دان بَناوُن۔ وُنہِ چھِ اَمِچ پرٛاسٮ۪س اِنکَمپٕلیٖٹ۔ یہِ گوٚو تھوڑا تیار تہٕ اَتھ دِمو أسۍ رٮ۪سٹ 1 گھنٹہٕ، ییٖتِس کالَس یہِ اَصٕل پٲٹھۍ دارِ۔ وُنہِ گوٚو نہٕ یہِ اَصٕل پٲٹھۍ تیار کِہیٖنۍ، وۄنۍ تھاوون أسۍ یہِ 1-2 گھنٹَن یِتھَے پٲٹھۍ۔ وۄنۍ کَرو أسۍ تَتھ نیکسٹ پرٛاسٮ۪س سٹارٹ۔ شیرون أسۍ یہِ اَصٕل پٲٹھۍ۔ اگر تۄہہِ یہِ پسنٛد آو، تُہۍ تہِ بنٲیزیو یہِ گرِ۔ وۄنۍ بَناوو أسۍ اَتھ تھوڑا ڈِزاین ہیوٗ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ یہِ دان کیُتھ بَنیو۔ اگر تۄہہِ یہِ سون ویٖڈیو پَسنٛد اوس، لایِک، شِیر، سَبسکرایب کٔرۍزیو، کومٮ۪نٛٹ بۄکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔